ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ تٔمِس سُنٛد کٲشرُک سبق، 16ہِم سبق، صفہٕ نمبر چھُ 108۔ اَمیُک سبق نمبر پرو أسۍ سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ۔ تٲریٖخ گٔے سٲنۍ ہِسٹرٛی۔ گۄڈٕنیُکُے گوٚو ہیمال تہٕ نٲگۍ راے۔ یہِ دٔلیٖل چھِ گۄڈٕ پنڈت رتناکر نٲوۍ أکۍ کٲشِرۍ عٲلمن رتناکر پرانس منٛز سنسکرت زبٲنۍ منٛز لیٖچھمٕژ۔ اَتھ کِتابہِ اوس علامہ مُلا احمدن بڈشاہ صٲبنہِ وقتہٕ فارسیَس منٛز تہِ ترجمہٕ کوٚرمُت۔ تہٕ واریاہ کال گٔژھِتھ لوٚب مورخ حسن شاہن ترجمہٕ أکِس پٹھانس نِش، یس مُلا محموٗد ناو اوس تہٕ راولپنڈ، راولپنڈ چھِ پٲکِستانس منٛز اکھ جاے، نزدیٖک پنڈوری گامس منٛز روزان اوس۔ 13ہمہِ صٔدی منٛز اوس نہٕ کلہن پنڈتس رتناکر پُران اَتھی آمُت، ییٚمہِ کِنۍ راج ترنگنی منٛز 35 راجن ہُنٛد تذکرے چھُنہٕ آمُت۔ یِمنٕے 35 راجن منٛز اوس اکھ راجہ بلدیو، یس سٕنٛز رازدٲنۍ بلپوٗر، تحصیٖل شُپین ٲس۔ اَتھ گامس ہمساے چھِ از تہِ ہیمال تہٕ نٲگۍ راے سٕنٛدِس ناوس پٮ۪ٹھ زٕ ناگ۔ نٲگۍ راے اوس تلپتالُک شہزادٕ تہٕ ہیمال راز بلدیوٕنۍ کوٗر۔ یِمن رلے نہٕ اکھ أکِس سۭتۍ ذات، لہذا سپدُکھ نہٕ خانٛدر۔ یُس حظ ہیمال تہٕ نٲگۍ راے ٲسۍ، یِمن رلے نہٕ پتہٕ ذات اکھ أکِس سۭتۍ کینٛہہ۔ یِہِنٛدۍ قصہٕ چھِ واریاہ مشہوٗر، ہیمال تہٕ نٲگۍ راے سٕنٛز۔ تہٕ یِمن رلے نہٕ ذات پانہٕ ؤنۍ کینٛہہ، پتہٕ ہیوٚک نہٕ یِمن خانٛدر سپدِتھ کینٛہہ۔ چھِ یہِ اکھ سانہِ تٲریٖخُک اکھ دٔلیٖل اکھ کہِ ہیمال تہٕ نٲگۍ راے۔ نٲگۍ راے اوس تلپتالُک شہزادٕ تہٕ ہیمال ٲس راز بلدیوٕنۍ کوٗر۔ پتہٕ گوٚو بیٛاکھ بۄمبُر تہٕ لۄلُر۔ 1503 کلجُگ سنس منٛز بنیوو کٔشیٖرِ ہُنٛد بادشاہ، یس ناو اوس بۄمبُر۔ حسن شاہ توٲریٖخ دان چھُ لیکھان زِ أمِس ٲس پِتٕر بیٚنہِ لۄلٕر۔ بۄمبُر اوس لۄلرِ سۭتۍ نیتھٕر یژھان کرُن، مگر ہیٚنٛدۍ مذہب کِنۍ بنے نہٕ تہِ۔ بۄمبُر گوٚو دیوانہٕ، لۄلٕر تہِ گٔے پھلوٲے۔ ٲخٕر موٗدۍ دُشوے۔ دپان یِم آیہِ أکسٕے آورِنہِ زالنہٕ۔ سٲنۍ شٲعر چھِ از تہِ لۄلرِ یا لولو لیکھان أہنٛدسٕے ناوس پٮ۪ٹھ۔ گوٚو، یہِ گوٚو بۄمبُر تہٕ لۄلرٕ سٕنٛز دٔلیٖل۔ یِم ٲسۍ 1503 عیٖسوی منٛز چھِ یِہٕنٛز یہِ دٔلیٖل آمٕژ لیکھنہٕ وننہٕ، بۄمبُرس تہٕ لۄلرِ سٕنٛز۔ پتہٕ گوٚو نمبر 3، مراز تہٕ کمراز۔ کٔشیٖرِ منٛز اوس اکھ بادشاہ سندیمان۔ یہِ گُزریو 536 کلجُگ سنس منٛز۔ أمِس ٲسۍ زٕ نیٚچِوۍ، أکِس اوس ناو کامن دیو تہٕ دوٚیمِس اوس ناو مرہن دیو۔ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ بٲگرٲو یِمو بارنیو سلطنت۔ أکۍ روٚٹ کٔشیٖرِ ہُنٛد کھووُر حصہٕ تہٕ بیٚیہِ روٚٹ دٔچھُن۔ کامن دیوس آو کھووُر حصہٕ تہٕ مرہن دیوس دٔچھُن۔ کام دیو سٕنٛدِس حصس پیوٚو ناو کامراز تہٕ مرہن دیو سٕنٛدِس حصس مراز۔ یِمے زٕ لفظ چھِ از تہِ چلان۔ کٔشیٖرِ ہٕنٛدِس شُمٲلی حصس چھِ کمراز ونان تہٕ جنوٗبی حصس چھِ توے ونان مراز۔ پتہٕ گوٚو ژوٗرِم کٲشِر رٮ۪تھ۔ شاہ مراز ییٚلہِ 734 ہِجری منٛز تختس بیوٗٹھ، ناو تھووُن سُلطان شمس الدیٖن۔ أمۍ کوٚر کٲشِر سنہٕ شروٗع، یُس سُلطان صدرالدیٖن سٕنٛدِس تختس بیہنہٕ برٛونٛہہ، یعنی 705 ہِجری پٮ۪ٹھ شروٗع کرنہٕ آو۔ یہِ سن روٗد مۄغل عہدس تام چلوُن۔ أمۍ تھٲوۍ نٲوۍ رٮ۪تن کٲشِرۍ ناو۔ تِم ناو چھِ یِم: ویہک، زیٹھ، ہار، شرٛاوُن، ہٲد رٮ۪تھ، آشت، کارتِک، مۄہجوٗر، پوہ، ماگ، پھاگُن تہٕ ژِتھٕر۔ یِتھ کٔنۍ أسۍ چھِ انگریزی پٲٹھۍ پران چھِ أسۍ جنؤری، فروری، یِم چھِ تِمنٕے رٮ۪تن ہٕنٛدۍ ناو: ویہک، زیٹھ، ہار، شرٛاوُن، ہٲد رٮ۪تھ، آشت، کارتِک، مۄہجوٗر، پوہ، ماگ، پھاگُن تہٕ ژِتھٕر۔ گامن منٛز چھِ یِمن رٮ۪تن ہٕنٛدۍ ناو وُنہِ چلان، مگر سنہٕ نہٕ کینٛہہ۔ سَنہٕ چھِنہٕ چَلان کینٛہہ۔ برٛونٛہہ کالہِ ٲسۍ اَمہِ سَنہٕ موٗجوٗب پرٛٮ۪تھ 3 وٕہٕرۍ اَکھ ؤری 13 موٗس ترٛاوان۔ ٹاٹھیو بَچو، یہِ پوٚر اَسہِ وٕنکیٚنَس یہِ سبق سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ، سٲنۍ ہِسٹرٛی۔ تہٕ مورِخ گٔے تٲریٖخ لیکھَن وٲلۍ۔ پھلوٲے گوٚو فِدا، مٔتۍ مٔتۍ۔ تختَس بِہُن گوٚو حکوٗمت سنٛبھالٕنۍ۔ آورین گٔے سُہ جاے ییٚتٮ۪ن ہیٚنٛدۍ مۄردَس دَہ سَنسکار کران چھِ۔ 13 موس گوٚو 13 رٮ۪تَن ہُنٛد۔ 13 موس پوٚر اَسہِ وۄنۍ، 13 موس گوٚو 13 رٮ۪تَن ہُنٛد۔ ٹاٹھیو بَچو، أتھۍ سۭتۍ مۄکلیو یہِ سبق۔ صُبحَس کَرو أسۍ اَمِچ خٲلی جاے تہِ سوال، اِنشاء اللہ۔ سُہ کَرو باقی ہن أسۍ صُبحَس پَتہٕ۔